مشتاق احمد مون ککر حمام رات خبزن نماز پٔرِتھ آیہِ أسۍ گرٕ أمِس حظ کوٚر ہوا اَمہِ قٕسمُک کہِ اَسہِ حظ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ گرِ اَسہِ حظ پیوٚو سٲلِم پَش اوٚڑ حظ آو آنٛگنَس منٛز لاگنہٕ ژانَس منٛز اوٚڑ حظ آو سان نٮ۪بر لاگنہٕ تہٕ أسۍ حظ چھِ ترٛےٚ گرٕ ییٚتہِ بَسان محمد امیٖن مون مشتاق احمد مون منیٖر احمد مون حظ 1.5 لَچھ حظ چھُ نۄقصان گوٚمُت ڈِمانٛڈ اگر حظ یِم معاوضہٕ میلے کینٛہہ تہٕ أسۍ کَرو یَتھ لاگو یَتھ کٲم حظ دٔچھِنۍ پٮ۪ٹھ حظ وٲتۍ نفر 2 یور تِمو حظ نیوٗ موقعہٕ نقشہٕ موقعہٕ ڈی بارہمولہ حظ چھِ أسۍ عرض کَران اَسہِ گژھِ معاوضہٕ میلُن تہٕ مۄکُل معاوضہٕ أسۍ لاگو یَتھ کٲم حظ نماز عشاء ادا کرنے کے بعد تو یہ تیز ہوا چلی بہت زیادہ تو میں اپنے گھر پہ تھا تو میں اس وقت جو ہے نماز میں ہی نوافل پڑھ رہا تھا تو میں نے اسی تیز ہوا میں ٹین کی آواز سنی تو ہم نے سوچا شاید کسی جو ٹین کی دیواریں ہوتی ہیں وہ کبھی کبھار وہ اس طرح سے ہل جاتی ہیں اسی قسم کی کچھ آواز ہے لیکن اس کے بعد پھر جو ہے کچھ وقت کے بعد یہاں دارالعلوم سے مجھے فون آیا کہا کہ یہ جو ہے دارالقرآن جو ہماری بلڈنگ ہے جو ہماری درسگاہ ہیں جہاں قرآن وغیرہ پڑھتے ہیں بچے دیگر تعلیمات بھی تو شدید ہوا کی وجہ سے چونکہ دارالعلوم جو ہے کھلی جگہ پر ہے دریا کے کنارے پر ہے تو ادھر سے تیز ہوا آئی تو اس نے ساری جو ہے جو ٹین اوپر ہے تو اس کو اکھاڑ کے جو ہے اوپر پھینک دیا تھا اور دور دور تک یہ اس کے جو ہے پٹے جو ہے چلے گئے تھے اللہ کا فضل یہ ہوا کہ چونکہ دارالعلوم میں اور جگہوں سے تھوڑا سا بعد میں نماز ہوتی ہے تو اس وقت ہمارے جو طلباء تھے اور اساتذہ تھے وہ سب مسجد شریف میں تھے تو اللہ کا احسان ہوا کہ ہمارے طلباء بھی الحمدللہ محفوظ رہے اساتذہ بھی اور 1-2 گاڑیاں یہاں پر تھی عملے کی تو وہ بھی الحمدللہ محفوظ رہی